سَمجھے چھُنہٕ یِوان، یہِ روٗد کیٛازِ چھُ پٮ۪وان یوٗت خطرناک۔ 7 دۄہ گٔے روٗد پٮ۪وان، وۄنۍ گوٚژھ سہلاب یُن، مےٚ چھُ وۄنۍ ٹٮ۪نشَن باسان، وۄنۍ کیٛاہ کَرو یار؟ ہتو میٛانہِ خۄدایا، وۄنۍ کَر تہٕ رحم اَسہِ پٮ۪ٹھ۔ روٗد ہا چھُ رحمت، مگر وۄنۍ آو سہلاب یَپٲرۍ، وۄنۍ کَر تہٕ اَسہِ پٮ۪ٹھ رحم۔ وۄنۍ روٗد کَر تہٕ بنٛد۔ کۄلہٕ ہا آیہِ، مکانَن منٛز حظ آو آب، میٛانہِ خۄدایا، وۄنۍ کَر تہٕ رحم اَسہِ پٮ۪ٹھ، یہِ روٗد کَر تہٕ وۄنۍ بنٛد۔ سہلاب آو یَپٲرۍ، واریاہ نۄقصان ہا گوٚو یار۔ مِمی، مِمی، یہِ روٗد کوٗتاہ پٮ۪وان، یہِ کَر گژھِ یہِ روٗد بنٛد؟ بہٕ چھَس واریاہ کھوژان۔ ہتو میٛانہِ گوٚبرا، ژٕ مہ ہےٚ ٹٮ۪نشَن، یہِ گژھِ جلدی یہِ روٗد بنٛد۔ خۄدا میٛانہِ، وۄنۍ کَر تہٕ یہِ روٗد بنٛد، یَپٲرۍ آو سہلاب۔ وۄنۍ چھُنہٕ خانٛدار تہِ گَرِ کِہیٖنۍ، میٛانہِ خۄدایا، وۄنۍ کَر تہٕ یہِ روٗد بنٛد۔ ہتو پَکھ، پَکھ تیز، میٛانہِ بیٚنہِ، پَکھ تیز، روٗد چھُ واریاہ پٮ۪وان، سہلابَے آو ہُپٲرۍ محلہٕ کِنۍ۔ پَکھ، پَکھ تیز، ژَلو ییٚتہِ، سُہ گژھِ بیٚکِس جایہِ وۄنۍ۔ پَکھ، پَکھ، پَکھ جلدی، جلدی پَکھ، جلدی پَکھ۔